بہارا اوس۔ قرارا موٚت بہارا اوس پرٛانٮ۪ن میٚژِ مکانن منٛز۔ قرارا موٚت بہارا اوس پرٛانٮ۪ن میٚژِ مکانن منٛز۔ پریشان دِل تہٕ تنہٲیی متیو از محل خانن منٛز۔ قرارا موٚت بہارا اوس پرٛانٮ۪ن میٚژِ مکانن منٛز۔ پریشان دِل تہٕ تنہٲیی متیو از محل خانن منٛز۔ گژھان کُس نٔٹۍ تہٕ ژَڈوٲرۍ ہٮ۪تھ تِمن از یارٕ بلنٕے پٮ۪ٹھ۔ گژھان کُس نٔٹۍ تہٕ ژَڈوٲرۍ ہٮ۪تھ تِمن از یارٕ بلنٕے پٮ۪ٹھ۔ تِمن جوین تہٕ ناگن ہٕنٛز کٕنٕنۍ ترٛیش از دُکانن منٛز۔ تِمن جوین تہٕ ناگن ہٕنٛز کٕنٕنۍ ترٛیش از دُکانن منٛز۔ چھُما ہمسایہِ سُنٛد سایے پٮ۪وان از آنگنن سانٮ۪ن؟ چھُما ہمسایہِ سُنٛد سایے پٮ۪وان از آنگنن سانٮ۪ن؟ سُہ مِلژارٕچ دٔلیٖلا روٗز فقط از داستانن منٛز۔ پٮ۪وان ہمسایہِ سُنٛد سایے چھُما از آنگنن سانٮ۪ن؟ سُہ مِلژارٕچ دٔلیٖلا روٗز فقط از داستانن منٛز۔ تہٕ ژٮ۪تس ما چھی کھسان ییٚلہِ ٲسۍ بہارس برٲرۍ کٲنی پٮ۪ٹھ؟ ژٮ۪تس ما چھی کھسان ییٚلہِ ٲسۍ بہارس برٲرۍ کٲنی پٮ۪ٹھ؟ کُمِرۍ کستوٗرۍ گٮ۪وان ییٚلہِ ٲسۍ کھلن تَے آستانن منٛز۔ ژٮ۪تس ما چھی کھسان ییٚلہِ ٲسۍ بہارس برٲرۍ کٲنی پٮ۪ٹھ؟ کُمِرۍ کستوٗرۍ گٮ۪وان ییٚلہِ ٲسۍ کھلن تَے آستانن منٛز۔ پشن تل ٲلۍ ییران ٲسۍ تِمے خۄش باش جاناوار۔ پشن تل ٲلۍ ییران ٲسۍ تِمے خۄش باش جاناوار۔ تِمن چھنہٕ از چھپن جایی سانٮ۪ن آشیانن منٛز۔ پشن تل ٲلۍ ییران ٲسۍ، پشن تل ٲلۍ ییران ٲسۍ تِمے خۄش باش جاناوار۔ تِمن چھنہٕ از چھپن جایی سانٮ۪ن آشیانن منٛز۔ تہٕ شعر حض چھُ، چھٹل پونپٕرۍ تہٕ گُلہِ بومبُر کران ٲسۍ سٲنۍ گاشس گتھ۔ چھٹل پونپٕرۍ تہٕ گُلہِ بومبٕرۍ کران ٲسۍ سٲنۍ گاشس گتھ۔ دزان ما از چھُ کانٛہہ عاشق مندورٮ۪ن شیٖشہٕ خانن منٛز؟ چھٹل پونپٕرۍ تہٕ گُلہِ بومبُرۍ کران ٲسۍ، چھٹل پونپٕرۍ تہٕ گُلہِ بومبُرۍ کران ٲسۍ سٲنۍ گاشس گتھ۔ دزان ما از چھُ کانٛہہ عاشق مندورٮ۪ن شیٖشہٕ خانن منٛز؟ تہٕ شعر حض چھُ شجاع صٲب بخٲرۍ خاص، بخاری صٲب، یہِ چھَنہٕ کانٛہہ تیُتھ تھوٚد کمالا کانٛہہ کرٕنۍ سر زوٗن تہٕ بیٚیہِ تارک۔ یہِ چھُنہٕ تیُتھ تھوٚد کمالا کانٛہہ کرٕنۍ سر زوٗن تہٕ بیٚیہِ تارک۔ فرشتن پرٛژھ چھِ کر ترٛٲومٕتۍ قدم اسہِ آسمانن منٛز۔ یہِ چھُنہٕ تیُتھ تھوٚد کمالا کانٛہہ کرٕنۍ سر زوٗن تہٕ بیٚیہِ تارک۔ فرشتن پرٛژھ چھِ کر ترٛٲومٕتۍ قدم اسہِ آسمانن منٛز۔ نہ ٲسۍ دوستے، نہ ٲسۍ دیوار، نہ ٲسۍ راہزن، نہ پہرے دار۔ نہ ٲسۍ دوستے، نہ ٲسۍ دیوار، نہ ٲسۍ راہزن، نہ پہرے دار۔ نہ اوس شبنم اپُز باپار، فضا اوس گُلستانن منٛز۔ نہ اوس شبنم اپُز باپار، فضا اوس گُلستانن منٛز۔ قرارا موٚت بہارا اوس پرٛانٮ۪ن میٚژِ مکانن منٛز۔ پریشان دِل تہٕ تنہٲیی متیو از محل خانن منٛز۔ شُکریہ۔